السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ حظ چھِ مٔردِ آدم زَنہِ حظ۔ بہٕ حظ اوسُس اورٕ گَرٕ وَسان آٹوٗ ہٮ۪تھ حظ۔ أمۍ حظ دیُت مےٚ اَتھٕ۔ مےٚ حظ دوٚپ، یہِ چھِ مےٚ ہمساے کانٛہہ۔ اَتہِ حظ ییٚلہِ یہِ کھٔژ، مےٚ حظ باسیٛو، یہِ چھِ ایبنارمل حظ۔ مےٚ حظ أنۍ یہِ گَرٕ پنٛنِس عیالَس منٛز حظ۔ مےٚ حظ ووٚن خانٛدارنہِ، دوٚپمَس، یہِ باسے مےٚ ایبنارمل۔ مےٚ نہ حظ گوٚو نہٕ برداش یہِ اَتٮ۪تھ ترٛاوٕنۍ وَتہِ پٮ۪ٹھ رٲتھ کیُتھ حظ کِہیٖنۍ۔ مےٚ حظ أنۍ یہِ گَرٕ عیالَس منٛز حظ۔ یہِ گٔے مےٚ خانٛدارِنۍ حظ۔ یہِ گٔے مےٚ کوٗر حظ۔ یہِ حظ گوٚو مےٚ نیٚچوٗ۔ یہِ حظ گٔے مےٚ بیٛاکھ کوٗر حظ۔ وۄنۍ حظ أنۍ مےٚ یہِ گَرٕ۔ مےٚ حظ ووٚن مےٚ، "ژٕ کَتہِ چھَکھ روزان؟" یہِ حظ چھِ وَنان، "گَرا بہٕ چھَس کۄپوارِ روزان، گَرا کَنجہِ روزان۔" یہِ نہ حظ چھِنہٕ پَنُن ایڈرَس وَنان اَصٕل پٲٹھۍ حظ کِہیٖنۍ۔ مگر یہِ حظ چھِ روزان أتھۍ کۄپوارِ سایڈٕ حظ۔ وۄنۍ حظ گژھِ مہربٲنی کٔرِتھ گژھٕنۍ ٹرٛیس آوُٹ حظ۔ وۄنۍ حظ اوٚن مےٚ مُداثر بھایُن نمبر حظ۔ وۄنۍ حظ کوٚر مےٚ مُداثر بھایَس فون حظ۔ تٔمِس حظ ووٚن مےٚ أمۍ سُنٛد ویٖڈیو کال مہربٲنی کٔرِتھ۔ کیٛازِ بہٕ تہِ حظ چھُس دۄن کورٮ۪ن ہُنٛد مول حظ۔ یہِ تہِ حظ گژھِ پنٛنِس عیالَس منٛز حظ واتٕنۍ۔ ژےٚ کیٛاہ حظ چھُے ناو؟ خبر، مےٚ چھِنہٕ پَتہ، نیر گژھ، ژٕ کیٛاہ میٛٲنِس ناوَس سۭتۍ؟ یہِ حظ چھِ وَنان اورٕ یی حظ، یہِ حظ چھِ کَڑان اورٕ لٮ۪کہٕ حظ۔ ژٕ کیٛاہ میٛٲنِس ناوَس وۄنۍ حظ چھُس مُداثر بھایَس کَران مہربٲنی کٔرِتھ اپیٖل، یہِ گژھِ پنٛنِس عیالَس منٛز واتٕنۍ، چاہے عیال آسٮ۪س، مول آسہِ ہا، موج آسہِ ہا، بوے آسہِ ہا، مہربٲنی کٔرِتھ۔ بہٕ تہِ حظ چھُس دۄن کورٮ۪ن ہُنٛد مول حظ، یہِ حظ گژھِ پنٛنِس عیالَس منٛز حظ واتٕنۍ، یہِ حظ چھِ زَنہِ موہنیوٗ۔ باقٕے وَسَلام۔ ژٕ کیٛاہ مےٚ ناو تھاوان؟ ناو دَپہِ ژےٚ۔ My name is Nilofar. ژےٚ کیٛاہ چھُے ناو پانَس؟ My name is Khushbu Jan. خوشبو جان، ژےٚ؟ خوشبو۔ خوشبو۔ دَپ تٔمِس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ حظ چھِ مٔردِ آدم زَنہِ حظ۔ بہٕ حظ اوسُس اورٕ گَرٕ وَسان آٹوٗ ہٮ۪تھ حظ۔ أمۍ حظ دیُت مےٚ اَتھٕ۔ مےٚ حظ دوٚپ، یہِ چھِ مےٚ ہمساے کانٛہہ۔ اَتہِ حظ ییٚلہِ یہِ کھٔژ، مےٚ حظ باسیٛو، یہِ چھِ ایبنارمل حظ۔ مےٚ حظ أنۍ یہِ گَرٕ پنٛنِس عیالَس منٛز حظ۔ مےٚ حظ ووٚن خانٛدارنہِ، دوٚپمَس، یہِ باسے مےٚ ایبنارمل۔ مےٚ نہ حظ گوٚو نہٕ برداش یہِ اَتٮ۪تھ ترٛاوٕنۍ وَتہِ پٮ۪ٹھ رٲتھ کیُتھ حظ کِہیٖنۍ۔ مےٚ حظ أنۍ یہِ گَرٕ عیالَس منٛز حظ۔ یہِ گٔے مےٚ خانٛدارِنۍ حظ۔ یہِ گٔے مےٚ کوٗر حظ۔ یہِ حظ گوٚو مےٚ نیٚچوٗ۔ یہِ حظ گٔے مےٚ بیٛاکھ کوٗر حظ۔ وۄنۍ حظ أنۍ مےٚ یہِ گَرٕ۔ مےٚ حظ ووٚن مےٚ، "ژٕ کَتہِ چھَکھ روزان؟" یہِ حظ چھِ وَنان، "گَرا بہٕ چھَس کۄپوارِ روزان، گَرا کَنجہِ روزان۔" یہِ نہ حظ چھِنہٕ پَنُن ایڈرَس وَنان اَصٕل پٲٹھۍ حظ کِہیٖنۍ۔ مگر یہِ حظ چھِ روزان أتھۍ کۄپوارِ سایڈٕ حظ۔ وۄنۍ حظ گژھِ مہربٲنی کٔرِتھ گژھٕنۍ ٹرٛیس آوُٹ حظ۔ وۄنۍ حظ اوٚن مےٚ مُداثر بھایُن نمبر حظ۔ وۄنۍ حظ کوٚر مےٚ مُداثر بھایَس فون حظ۔ تٔمِس حظ ووٚن مےٚ أمۍ سُنٛد ویٖڈیو کال مہربٲنی کٔرِتھ۔ کیٛازِ بہٕ تہِ حظ چھُس دۄن کورٮ۪ن ہُنٛد مول حظ۔ یہِ تہِ حظ گژھِ پنٛنِس عیالَس منٛز حظ واتٕنۍ۔ ژےٚ کیٛاہ حظ چھُے ناو؟ خبر، مےٚ چھِنہٕ پَتہ، نیر گژھ، ژٕ کیٛاہ میٛٲنِس ناوَس سۭتۍ؟ یہِ حظ چھِ وَنان اورٕ یی حظ، یہِ حظ چھِ کَڑان اورٕ لٮ۪کہٕ حظ۔ ژٕ کیٛاہ میٛٲنِس ناوَس وۄنۍ حظ چھُس مُداثر بھایَس کَران مہربٲنی کٔرِتھ اپیٖل، یہِ گژھِ پنٛنِس عیالَس منٛز واتٕنۍ، چاہے عیال آسٮ۪س، مول آسہِ ہا، موج آسہِ ہا، بوے آسہِ ہا، مہربٲنی کٔرِتھ۔ بہٕ تہِ حظ چھُس دۄن کورٮ۪ن ہُنٛد مول حظ، یہِ حظ گژھِ پنٛنِس عیالَس منٛز حظ واتٕنۍ، یہِ حظ چھِ زَنہِ موہنیوٗ۔ باقٕے وَسَلام۔ ژٕ کیٛاہ مےٚ ناو تھاوان؟ ناو دَپہِ ژےٚ۔ My name is Nilofar. ژےٚ کیٛاہ چھُے ناو پانَس؟ My name is Khushbu Jan. خوشبو جان، ژےٚ؟ خوشبو۔ خوشبو۔ دَپ تٔمِس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ حظ چھِ مٔردِ آدم زَنہِ حظ۔ بہٕ حظ اوسُس اورٕ گَرٕ وَسان آٹوٗ ہٮ۪تھ حظ۔ أمۍ حظ دیُت مےٚ اَتھٕ۔ مےٚ حظ دوٚپ، یہِ چھِ مےٚ ہمساے کانٛہہ۔ اَتہِ حظ ییٚلہِ یہِ کھٔژ، مےٚ حظ باسیٛو، یہِ چھِ ایبنارمل حظ۔ مےٚ حظ أنۍ یہِ گَرٕ پنٛنِس عیالَس منٛز حظ۔ مےٚ حظ ووٚن خانٛدارنہِ، دوٚپمَس، یہِ باسے مےٚ ایبنارمل۔ مےٚ نہ حظ گوٚو نہٕ برداش یہِ اَتٮ۪تھ ترٛاوٕنۍ وَتہِ پٮ۪ٹھ رٲتھ کیُتھ حظ کِہیٖنۍ۔ مےٚ حظ أنۍ یہِ گَرٕ عیالَس منٛز حظ۔ یہِ گٔے مےٚ خانٛدارِنۍ حظ، یہِ گٔے مےٚ کوٗر حظ۔ یہِ حظ گوٚو مےٚ نیٚچوٗ۔ یہِ حظ گٔے مےٚ بیٛاکھ کوٗر حظ۔ وۄنۍ حظ أنۍ مےٚ یہِ گَرٕ۔ مےٚ حظ ووٚن مےٚ، "ژٕ کَتہِ چھَکھ روزان؟" یہِ حظ چھِ وَنان، "گَرا، بہٕ چھَس کۄپوارِ روزان، گَرا کَنجہِ روزان۔" یہِ نہ حظ چھِنہٕ پَنُن ایڈرَس وَنان اَصٕل پٲٹھۍ حظ کِہیٖنۍ۔ مگر یہِ حظ چھِ روزان أتھۍ کۄپوارِ سایڈٕ حظ۔ وۄنۍ حظ گژھِ یہِ مہربٲنی کٔرِتھ گژھٕنۍ ٹرٛیس آوُٹ حظ۔ وۄنۍ حظ اوٚن مےٚ مُدثر بھایُن نمبر حظ۔ وۄنۍ حظ کوٚر مےٚ مُدثر بھایَس فون حظ۔ تٔمِس حظ ووٚن مےٚ أمۍ سُنٛد ویٖڈیو کال مہربٲنی کٔرِتھ۔ کیٛازِ بہٕ تہِ حظ چھُس دۄن کورٮ۪ن ہُنٛد مول حظ۔ یہِ تہِ حظ گژھِ پنٛنِس عیالَس منٛز حظ واتٕنۍ۔ ژےٚ کیٛاہ حظ چھُے ناو؟ خبر، مےٚ چھِنہٕ پَتہ، نیر گژھ، ژٕ کیٛاہ مےٚ سۭتۍ میٛٲنِس ناوَس سۭتۍ؟ یہِ حظ چھِ وَنان اورٕ یی حظ، یہِ حظ چھِ کَڑان اورٕ لٮ۪کہٕ حظ۔ ژٕ کیٛاہ میٛٲنِس ناوَس وۄنۍ حظ چھُس مُدثر بھایَس کَران مہربٲنی کٔرِتھ اپیٖل، یہِ گژھِ پنٛنِس عیالَس منٛز واتٕنۍ، چاہے عیال آسٮ۪س، مول آسہِ ہا، موج آسہِ ہا، بوے آسہِ ہا، مہربٲنی کٔرِتھ۔ بہٕ تہِ حظ چھُس دۄن کورٮ۪ن ہُنٛد مول حظ، یہِ حظ گژھِ پنٛنِس عیالَس منٛز حظ واتٕنۍ، یہِ حظ چھِ زَنہِ موہنیوٗ۔ باقٕے وَسَلام۔ ژٕ کیٛاہ نہٕ ناو تھاوان؟ ناو دَپہِ ژےٚ۔ My name is Nilofar. ژےٚ کیٛاہ چھُے ناو پانَس؟ My name is Khushbu Jan. خوشبو جان، ژےٚ کیٛاہ؟ خوشبو۔ خوشبو۔ دَپ تٔمِس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ حظ چھِ مٔردِ آدم زَنہِ حظ۔ بہٕ حظ اوسُس اورٕ گَرٕ وَسان آٹوٗ ہٮ۪تھ حظ۔ أمۍ حظ دیُت مےٚ اَتھٕ۔ مےٚ حظ دوٚپ، یہِ چھِ مےٚ ہمساے کانٛہہ۔ اَتہِ حظ ییٚلہِ یہِ کھٔژ، مےٚ حظ باسیٛو یہِ چھِ ایبنارمل حظ۔ مےٚ حظ أنۍ یہِ گَرٕ پنٛنِس عیالَس منٛز حظ۔ مےٚ حظ ووٚن خانٛدارنہِ، دوٚپمَس، یہِ باسے مےٚ ایبنارمل۔ مےٚ نہ حظ گوٚو نہٕ برداش یہِ اَتٮ۪تھ ترٛاوٕنۍ وَتہِ پٮ۪ٹھ رٲتھ کیُتھ حظ کِہیٖنۍ۔ مےٚ حظ أنۍ یہِ گَرٕ عیالَس منٛز حظ۔ یہِ گٔے مےٚ خانٛدارِنۍ حظ۔ یہِ گٔے مےٚ کوٗر حظ۔ یہِ حظ گوٚو مےٚ نیٚچوٗ۔ یہِ حظ گٔے مےٚ بیٛاکھ کوٗر حظ۔ وۄنۍ حظ أنۍ مےٚ یہِ گَرٕ۔ مےٚ حظ ووٚن مےٚ، "ژٕ کَتہِ چھَکھ روزان؟" یہِ حظ چھِ وَنان، "گَرا، بہٕ چھَس کۄپوارِ روزان، گَرا کَنجہِ روزان۔" یہِ نہ حظ چھِنہٕ پَنُن ایڈرَس وَنان اَصٕل پٲٹھۍ حظ کِہیٖنۍ۔ مگر یہِ حظ چھِ روزان أتھۍ کۄپوارِ سایڈ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ حظ چھِ مٔردِ آدم زَنہِ حظ۔ بہٕ حظ اوسُس اورٕ گَرٕ وَسان آٹوٗ ہٮ۪تھ حظ۔ أمۍ حظ دیُت مےٚ اَتھٕ۔ مےٚ حظ دوٚپ، یہِ چھِ مےٚ ہمساے کانٛہہ۔ اَتہِ حظ ییٚلہِ یہِ کھٔژ، مےٚ حظ باسیٛو یہِ چھِ ایبنارمل حظ۔ مےٚ حظ أنۍ یہِ گَرٕ پنٛنِس عیالَس منٛز حظ۔ مےٚ حظ ووٚن خانٛدارنہِ، دوٚپمَس، یہِ باسے مےٚ ایبنارمل۔ مےٚ نہ حظ گوٚو نہٕ برداش یہِ اَتٮ۪تھ ترٛاوٕنۍ وَتہِ پٮ۪ٹھ رٲتھ کیُتھ حظ کِہیٖنۍ۔ مےٚ حظ أنۍ یہِ گَرٕ عیالَس منٛز حظ۔ یہِ گٔے مےٚ خانٛدارِنۍ حظ۔ یہِ گٔے مےٚ کوٗر حظ۔ یہِ حظ گوٚو مےٚ نیٚچوٗ۔ یہِ حظ گٔے مےٚ بیٛاکھ کوٗر حظ۔ وۄنۍ حظ أنۍ مےٚ یہِ گَرٕ۔ مےٚ حظ ووٚن مےٚ، "ژٕ کَتہِ چھَکھ روزان؟" یہِ حظ چھِ وَنان، "گَرا، بہٕ چھَس کۄپوارِ روزان، گَرا کَنجہِ روزان۔" یہِ نہ حظ چھِنہٕ پَنُن ایڈرَس وَنان اَصٕل پٲٹھۍ حظ کِہیٖنۍ۔ مگر یہِ حظ چھِ روزان أتھۍ کۄپوارِ سایڈٕ حظ۔ وۄنۍ حظ گژھِ یہِ مہربٲنی کٔرِتھ گژھٕنۍ ٹرٛیس آوُٹ حظ۔ وۄنۍ حظ اوٚن مےٚ مُدثر بھایُن نمبر حظ۔ وۄنۍ حظ کوٚر مےٚ مُدثر بھایَس فون حظ۔ تٔمِس حظ ووٚن مےٚ أمۍ سُنٛد ویٖڈیو کال مہربٲنی کٔرِتھ۔ کیٛازِ بہٕ تہِ حظ چھُس دۄن کورٮ۪ن ہُنٛد مول حظ۔ یہِ تہِ حظ گژھِ پنٛنِس عیالَس منٛز حظ واتٕنۍ۔ ژےٚ کیٛاہ حظ چھُے ناو؟ خبر، مےٚ چھِنہٕ پَتہ، نیر گژھ، ژٕ کیٛاہ مےٚ سۭتۍ میٛٲنِس ناوَس سۭتۍ؟ یہِ حظ چھِ وَنان اورٕ یی حظ، یہِ حظ چھِ کَڑان اورٕ لٮ۪کہٕ حظ۔ ژٕ کیٛاہ میٛٲنِس ناوَس وۄنۍ حظ چھُس مُدثر بھایَس کَران مہربٲنی کٔرِتھ اپیٖل، یہِ گژھِ پنٛنِس عیالَس منٛز واتٕنۍ، چاہے عیال آسٮ۪س، مول آسہِ ہا، موج آسہِ ہا، بوے آسہِ ہا، مہربٲنی کٔرِتھ۔ بہٕ تہِ حظ چھُس دۄن کورٮ۪ن ہُنٛد مول حظ، یہِ حظ گژھِ پنٛنِس عیالَس منٛز حظ واتٕنۍ، یہِ حظ چھِ زَنہِ موہنیوٗ۔ باقٕے وَسَلام۔ ژٕ کیٛاہ نہٕ ناو تھاوان؟ ناو دَپہِ ژےٚ۔ My name is Nilofar. ژےٚ کیٛاہ چھُے ناو پانَس؟ My name is خوشبو جان۔ خوشبو جان، ژےٚ کیٛاہ؟ خوشبو۔ خوشبو۔ دَپ تٔمِس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ حظ چھِ مٔردِ آدم زَنہِ حظ۔ بہٕ حظ اوسُس اورٕ گَرٕ وَسان آٹوٗ ہٮ۪تھ حظ۔ أمۍ حظ دیُت مےٚ اَتھٕ۔ مےٚ حظ دوٚپ، یہِ چھِ مےٚ ہمساے کانٛہہ۔ اَتہِ حظ ییٚلہِ یہِ کھٔژ، مےٚ حظ باسیٛو یہِ چھِ ایبنارمل حظ۔ مےٚ حظ أنۍ یہِ گَرٕ پنٛنِس عیالَس منٛز حظ۔ مےٚ حظ ووٚن خانٛدارنہِ، دوٚپمَس، یہِ باسے مےٚ ایبنارمل۔ مےٚ نہ حظ گوٚو نہٕ برداش یہِ اَتٮ۪تھ ترٛاوٕنۍ وَتہِ پٮ۪ٹھ رٲتھ کیُتھ حظ کِہیٖنۍ۔ مےٚ حظ أنۍ یہِ گَرٕ عیالَس منٛز حظ۔ یہِ گٔے مےٚ خانٛدارِنۍ حظ۔ یہِ گٔے مےٚ کوٗر حظ۔ یہِ حظ گوٚو مےٚ نیٚچوٗ۔ یہِ حظ گٔے مےٚ بیٛاکھ کوٗر حظ۔ وۄنۍ حظ أنۍ مےٚ یہِ گَرٕ۔ مےٚ حظ ووٚن مےٚ، "ژٕ کَتہِ چھَکھ روزان؟" یہِ حظ چھِ وَنان، "گَرا، بہٕ چھَس کۄپوارِ روزان، گَرا کَنجہِ روزان۔" یہِ نہ حظ چھِنہٕ پَنُن ایڈرَس وَنان اَصٕل پٲٹھۍ حظ کِہیٖنۍ۔ مگر یہِ حظ چھِ روزان أتھۍ کۄپوارِ سایڈٕ حظ۔ وۄنۍ حظ گژھِ مہربٲنی کٔرِتھ گژھٕنۍ ٹرٛیس آوُٹ حظ۔ وۄنۍ حظ اوٚن مےٚ مُداثر بھایُن نمبر حظ۔ وۄنۍ حظ کوٚر مےٚ مُداثر بھایَس فون حظ۔ تٔمِس حظ ووٚن مےٚ أمۍ سُنٛد ویٖڈیو کال مہربٲنی کٔرِتھ۔ کیٛازِ بہٕ تہِ حظ چھُس دۄن کورٮ۪ن ہُنٛد مول حظ۔ یہِ تہِ حظ گژھِ پنٛنِس عیالَس منٛز حظ واتٕنۍ۔ ژےٚ کیٛاہ حظ چھُے ناو؟ خبر، مےٚ چھِنہٕ پَتہ، نیر گژھ، ژٕ کیٛاہ میٛٲنِس ناوَس سۭتۍ؟ یہِ حظ چھِ وَنان اورٕ یی حظ، یہِ حظ چھِ کَڑان اورٕ لٮ۪کہٕ حظ۔ ژٕ کیٛاہ میٛٲنِس ناوَس وۄنۍ حظ چھُس مُداثر بھایَس کَران مہربٲنی کٔرِتھ اپیٖل، یہِ گژھِ پنٛنِس عیالَس منٛز واتٕنۍ، چاہے عیال آسٮ۪س، مول آسہِ ہا، موج آسہِ ہا، بوے آسہِ ہا، مہربٲنی کٔرِتھ۔ بہٕ تہِ حظ چھُس دۄن کورٮ۪ن ہُنٛد مول حظ، یہِ حظ گژھِ پنٛنِس عیالَس منٛز حظ واتٕنۍ، یہِ حظ چھِ زَنہِ موہنیوٗ۔ باقٕے وَسَلام۔ ژٕ کیٛاہ نہٕ ناو تھاوان؟ ناو دَپہِ ژےٚ۔ My name is Nilofar. ژےٚ کیٛاہ چھُے ناو پانَس؟ My name is خوشبو جان۔ خوشبو جان، ژےٚ کیٛاہ؟ خوشبو۔ خوشبو۔ دَپ تٔمِس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ حظ چھِ مٔردِ آدم زَنہِ حظ۔ بہٕ حظ اوسُس اورٕ گَرٕ وَسان آٹوٗ ہٮ۪تھ حظ۔ أمۍ حظ دیُت مےٚ اَتھٕ۔ مےٚ حظ دوٚپ، یہِ چھِ مےٚ ہمساے کانٛہہ۔ اَتہِ حظ ییٚلہِ یہِ کھٔژ، مےٚ حظ باسیٛو یہِ چھِ ایبنارمل حظ۔ مےٚ حظ أنۍ یہِ گَرٕ پنٛنِس عیالَس منٛز حظ۔ مےٚ حظ ووٚن خانٛدارنہِ، دوٚپمَس، یہِ باسے مےٚ ایبنارمل۔ مےٚ نہ حظ گوٚو نہٕ برداش یہِ اَتٮ۪تھ ترٛاوٕنۍ وَتہِ پٮ۪ٹھ رٲتھ کیُتھ حظ کِہیٖنۍ۔ مےٚ حظ أنۍ یہِ گَرٕ عیالَس منٛز حظ۔ یہِ گٔے مےٚ خانٛدارِنۍ حظ۔ یہِ گٔے مےٚ کوٗر حظ۔ یہِ حظ گوٚو مےٚ نیٚچوٗ۔ یہِ حظ گٔے مےٚ بیٛاکھ کوٗر حظ۔ وۄنۍ حظ أنۍ مےٚ یہِ گَرٕ۔ مےٚ حظ ووٚن مےٚ، "ژٕ کَتہِ چھَکھ روزان؟" یہِ حظ چھِ وَنان، "گَرا، بہٕ چھَس کۄپوارِ روزان، گَرا کَنجہِ روزان۔" یہِ نہ حظ چھِنہٕ پَنُن ایڈرَس وَنان اَصٕل پٲٹھۍ حظ کِہیٖنۍ۔ مگر یہِ حظ چھِ روزان أتھۍ کۄپوارِ سایڈٕ حظ۔ وۄنۍ حظ گژھِ مہربٲنی کٔرِتھ گژھٕنۍ ٹرٛیس آوُٹ حظ۔ وۄنۍ حظ اوٚن مےٚ مُداثر بھایُن نمبر حظ۔ وۄنۍ حظ کوٚر مےٚ مُداثر بھایَس فون حظ۔ تٔمِس حظ ووٚن مےٚ أمۍ سُنٛد ویٖڈیو کال مہربٲنی کٔرِتھ۔ کیٛازِ بہٕ تہِ حظ چھُس دۄن کورٮ۪ن ہُنٛد مول حظ۔ یہِ تہِ حظ گژھِ پنٛنِس عیالَس منٛز حظ واتٕنۍ۔ ژےٚ کیٛاہ حظ چھُے ناو؟ خبر، مےٚ چھِنہٕ پَتہ، نیر گژھ، ژٕ کیٛاہ میٛٲنِس ناوَس سۭتۍ؟ یہِ حظ چھِ وَنان اورٕ یی حظ، یہِ حظ چھِ کَڑان اورٕ لٮ۪کہٕ حظ۔ ژٕ کیٛاہ میٛٲنِس ناوَس وۄنۍ حظ چھُس مُداثر بھایَس کَران مہربٲنی کٔرِتھ اپیٖل، یہِ گژھِ پنٛنِس عیالَس منٛز واتٕنۍ، چاہے عیال آسٮ۪س، مول آسہِ ہا، موج آسہِ ہا، بوے آسہِ ہا، مہربٲنی کٔرِتھ۔ بہٕ تہِ حظ چھُس دۄن کورٮ۪ن ہُنٛد مول حظ، یہِ حظ گژھِ پنٛنِس عیالَس منٛز حظ واتٕنۍ، یہِ حظ چھِ زَنہِ موہنیوٗ۔ باقٕے وَسَلام۔ ژٕ کیٛاہ نہٕ ناو تھاوان؟ ناو دَپہِ ژےٚ۔ My name is Nilofar. ژےٚ کیٛاہ چھُے ناو پانَس؟ My name is خوشبو جان۔ خوشبو جان، ژےٚ کیٛاہ؟ خوشبو۔ خوشبو۔ دَپ تٔمِس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ حظ چھِ مٔردِ آدم زَنہِ حظ۔ بہٕ حظ اوسُس اورٕ گَرٕ وَسان آٹوٗ ہٮ۪تھ حظ۔ أمۍ حظ دیُت مےٚ اَتھٕ۔ مےٚ حظ دوٚپ، یہِ چھِ مےٚ ہمساے کانٛہہ۔ اَتہِ حظ ییٚلہِ یہِ کھٔژ، مےٚ حظ باسیٛو، یہِ چھِ ایبنارمل حظ۔ مےٚ حظ أنۍ یہِ گَرٕ پنٛنِس عیالَس منٛز حظ۔ مےٚ حظ ووٚن خانٛدارنہِ، دوٚپمَس، یہِ باسے مےٚ ایبنارمل۔ مےٚ نہ حظ گوٚو نہٕ برداش یہِ اَتٮ۪تھ ترٛاوٕنۍ وَتہِ پٮ۪ٹھ رٲتھ کیُتھ حظ کِہیٖنۍ۔ مےٚ حظ أنۍ یہِ گَرٕ عیالَس منٛز حظ۔ یہِ گٔے مےٚ خانٛدارِنۍ حظ۔ یہِ گٔے مےٚ کوٗر حظ۔ یہِ حظ گوٚو مےٚ نیٚچوٗ۔ یہِ حظ گٔے مےٚ بیٛاکھ کوٗر حظ۔ وۄنۍ حظ أنۍ مےٚ یہِ گَرٕ۔ مےٚ حظ ووٚن مےٚ، "ژٕ کَتہِ چھَکھ روزان؟" یہِ حظ چھِ وَنان، "گَرا، بہٕ چھَس کۄپوارِ روزان، گَرا کَنجہِ روزان۔" یہِ نہ حظ چھِنہٕ پَنُن ایڈرَس وَنان اَصٕل پٲٹھۍ حظ کِہیٖنۍ۔ مگر یہِ حظ چھِ روزان أتھۍ کۄپوارِ سایڈ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ حظ چھِ مٔردِ آدم زٔنۍ حظ۔ بہٕ حظ اوسُس اورٕ گَرٕ وَسان آٹوٗ ہٮ۪تھ حظ۔ أمۍ حظ دیُت مےٚ اَتھٕ۔ مےٚ حظ دوٚپ، یہِ چھِ مےٚ ہمساے کانٛہہ۔ اَتہِ حظ ییٚلہِ یہِ کھٔژ، مےٚ حظ باسیٛو، یہِ چھِ ایبنارمل حظ۔ مےٚ حظ أنۍ یہِ گَرٕ پنٛنِس عیالَس منٛز حظ۔ مےٚ حظ ووٚن خانٛدارنہِ، دوٚپمَس، "یہِ باسے مےٚ ایبنارمل۔ مےٚ نہ حظ گوٚو نہٕ برداش یہِ اَتٮ۪تھ ترٛاوٕنۍ وَتہِ پٮ۪ٹھ رٲتھ کیُتھ حظ کِہیٖنۍ۔" مےٚ حظ أنۍ یہِ گَرٕ عیالَس منٛز حظ۔ یہِ گٔے مےٚ خانٛدارِنۍ حظ۔ یہِ گٔے مےٚ کوٗر حظ۔ یہِ حظ گوٚو مےٚ نیٚچوٗ۔ یہِ حظ گٔے مےٚ بیٛاکھ کوٗر حظ۔ وۄنۍ حظ أنۍ مےٚ یہِ گَرٕ۔ مےٚ حظ ووٚن مےٚ، "ژٕ کَتہِ چھَکھ روزان؟" یہِ حظ چھِ وَنان، "گَرا، بہٕ چھَس کۄپوارِ روزان، گَرا کَنجہِ روزان۔" یہِ نہ حظ چھِنہٕ پَنُن ایڈرَس وَنان اَصٕل پٲٹھۍ حظ کِہیٖنۍ۔ مگر یہِ حظ چھِ روزان أتھۍ کۄپوارِ سایڈ حظ۔ وۄنۍ حظ گژھِ یہِ مہربٲنی کٔرِتھ گژھٕنۍ ٹرٛیس آوُٹ حظ۔ وۄنۍ حظ اوٚن مےٚ مُدثر بھایُن نمبر حظ۔ وۄنۍ حظ کوٚر مےٚ مُدثر بھایَس فون حظ۔ تٔمِس حظ ووٚن مےٚ أمۍ سُنٛد ویٖڈیو کال مہربٲنی کٔرِتھ۔ کیٛازِ بہٕ تہِ حظ چھُس دۄن کورٮ۪ن ہُنٛد مول حظ۔ یہِ تہِ حظ گژھِ پنٛنِس عیالَس منٛز حظ واتٕنۍ۔ ژےٚ کیٛاہ حظ چھُے ناو؟ خبر، مےٚ چھِنہٕ پَتہ، نیر گژھ، ژٕ کیٛاہ میٛٲنِس ناوَس سۭتۍ؟ یہِ حظ چھِ وَنان اورٕ یی حظ، یہِ حظ چھِ کَڑان اورٕ لٮ۪کہٕ حظ۔ ژٕ کیٛاہ میٛٲنِس ناوَس وۄنۍ حظ چھُس مُدثر بھایَس کَران مہربٲنی کٔرِتھ اپیٖل، یہِ گژھِ پنٛنِس عیالَس منٛز واتٕنۍ، چاہے عیال آسٮ۪س، مول آسہِ ہا، موج آسہِ ہا، بوے آسہِ ہا، مہربٲنی کٔرِتھ۔ بہٕ تہِ حظ چھُس دۄن کورٮ۪ن ہُنٛد مول حظ، یہِ حظ گژھِ پنٛنِس عیالَس منٛز حظ واتٕنۍ، یہِ حظ چھِ زَنہِ موہنیوٗ۔ باقٕے وَسَلام۔ ژٕ کیٛاہ نہٕ ناو تھاوان؟ ناو دَپہِ ژےٚ۔ My name is Nilofar. ژےٚ کیٛاہ چھُے ناو پانَس؟ My name is Khushbu Jan. خوشبو جان، ژےٚ؟ خوشبو۔ خوشبو۔ دَپ تٔمِس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ حظ چھِ مٔردِ آدم زٔنۍ حظ۔ بہٕ حظ اوسُس اورٕ گَرٕ وَسان آٹوٗ ہٮ۪تھ حظ۔ أمۍ حظ دیُت مےٚ اَتھٕ۔ مےٚ حظ دوٚپ، یہِ چھِ مےٚ ہمساے کانٛہہ۔ اَتہِ حظ ییٚلہِ یہِ کھٔژ، مےٚ حظ باسیٛو، یہِ چھِ ایبنارمل حظ۔ مےٚ حظ أنۍ یہِ گَرٕ پنٛنِس عیالَس منٛز حظ۔ مےٚ حظ ووٚن خانٛدارنہِ، دوٚپمَس، "یہِ باسے مےٚ ایبنارمل۔ مےٚ نہ حظ گوٚو نہٕ برداش یہِ اَتٮ۪تھ ترٛاوٕنۍ وَتہِ پٮ۪ٹھ رٲتھ کیُتھ حظ کِہیٖنۍ۔" مےٚ حظ أنۍ یہِ گَرٕ عیالَس منٛز حظ۔ یہِ گٔے مےٚ خانٛدارِنۍ حظ۔ یہِ گٔے مےٚ کوٗر حظ۔ یہِ حظ گوٚو مےٚ نیٚچوٗ۔ یہِ حظ گٔے مےٚ بیٛاکھ کوٗر حظ۔ وۄنۍ حظ أنۍ مےٚ یہِ گَرٕ۔ مےٚ حظ ووٚن مےٚ، "ژٕ کَتہِ چھَکھ روزان؟" یہِ حظ چھِ وَنان، "گَرا، بہٕ چھَس کۄپوارِ روزان، گَرا کَنجہِ روزان۔" یہِ نہ حظ چھِنہٕ پَنُن ایڈرَس وَنان اَصٕل پٲٹھۍ حظ کِہیٖنۍ۔ مگر یہِ حظ چھِ روزان أتھۍ کۄپوارِ سایڈ حظ۔ وۄنۍ حظ گژھِ یہِ مہربٲنی کٔرِتھ گژھٕنۍ ٹرٛیس آوُٹ حظ۔ وۄنۍ حظ اوٚن مےٚ مُدثر بھایُن نمبر حظ۔ وۄنۍ حظ کوٚر مےٚ مُدثر بھایَس فون حظ۔ تٔمِس حظ ووٚن مےٚ أمۍ سُنٛد ویٖڈیو کال مہربٲنی کٔرِتھ۔ کیٛازِ بہٕ تہِ حظ چھُس دۄن کورٮ۪ن ہُنٛد مول حظ۔ یہِ تہِ حظ گژھِ پنٛنِس عیالَس منٛز حظ واتٕنۍ۔ ژےٚ کیٛاہ حظ چھُے ناو؟ خبر، مےٚ چھِنہٕ پَتہ، نیر گژھ، ژٕ کیٛاہ میٛٲنِس ناوَس سۭتۍ؟ یہِ حظ چھِ وَنان اورٕ یی حظ، یہِ حظ چھِ کَڑان اورٕ لٮ۪کہٕ حظ۔ ژٕ کیٛاہ میٛٲنِس ناوَس وۄنۍ حظ چھُس مُدثر بھایَس کَران مہربٲنی کٔرِتھ اپیٖل، یہِ گژھِ پنٛنِس عیالَس منٛز واتٕنۍ، چاہے عیال آسٮ۪س، مول آسہِ ہا، موج آسہِ ہا، بوے آسہِ ہا، مہربٲنی، مہربٲنی کٔرِتھ۔ بہٕ تہِ حظ چھُس دۄن کورٮ۪ن ہُنٛد مول حظ۔ یہِ حظ گژھِ پنٛنِس عیالَس منٛز حظ واتٕنۍ۔ یہِ حظ چھِ زَنہِ موہنیوٗ۔ باقٕے وَسَلام۔ ژٕ کیٛاہ نہٕ ناو تھاوان؟ ناو دَپہِ ژےٚ۔ My name is Nilofar. ژےٚ کیٛاہ چھُے ناو پانَس؟ My name is Khushbu Jan. خوشبوٗ جان، ژےٚ کیٛاہ؟ خوشبوٗ۔ خوشبوٗ۔ دَپ تٔمِس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ حظ چھِ مٔردِ آدم زَنہِ حظ۔ بہٕ حظ اوسُس اورٕ گَرٕ وَسان آٹوٗ ہٮ۪تھ حظ۔ أمۍ حظ دیُت مےٚ اَتھٕ۔ مےٚ حظ دوٚپ، یہِ چھِ مےٚ ہمساے کانٛہہ۔ اَتہِ حظ ییٚلہِ یہِ کھٔژ، مےٚ حظ باسیٛو، یہِ چھِ ایبنارمل حظ۔ مےٚ حظ أنۍ یہِ گَرٕ پنٛنِس عیالَس منٛز حظ۔ مےٚ حظ ووٚن خانٛدارنہِ، دوٚپمَس، یہِ باسے مےٚ ایبنارمل۔ مےٚ نہ حظ گوٚو نہٕ برداش یہِ اَتٮ۪تھ ترٛاوٕنۍ وَتہِ پٮ۪ٹھ رٲتھ کیُتھ حظ کِہیٖنۍ۔ مےٚ حظ أنۍ یہِ گَرٕ عیالَس منٛز حظ۔ یہِ گٔے مےٚ خانٛدارِنۍ حظ۔ یہِ گٔے مےٚ کوٗر حظ۔ یہِ حظ گوٚو مےٚ نیٚچوٗ۔ یہِ حظ گٔے مےٚ بیٛاکھ کوٗر حظ۔ وۄنۍ حظ أنۍ مےٚ یہِ گَرٕ۔ مےٚ حظ ووٚن مےٚ، "ژٕ کَتہِ چھَکھ روزان؟" یہِ حظ چھِ وَنان، "گَرا، بہٕ چھَس کۄپوارِ روزان، گَرا کَنجہِ روزان۔" یہِ نہ حظ چھِنہٕ پَنُن ایڈرَس وَنان اَصٕل پٲٹھۍ حظ کِہیٖنۍ۔ مگر یہِ حظ چھِ روزان أتھۍ کۄپوارِ سایڈٕ حظ۔ وۄنۍ حظ گژھِ مہربٲنی، مہربٲنی کٔرِتھ گژھٕنۍ ٹرٛیس آوُٹ حظ۔ وۄنۍ حظ اوٚن مےٚ مُدثر بھایُن نمبر حظ۔ وۄنۍ حظ کوٚر مےٚ مُدثر بھایَس فون حظ۔ تٔمِس حظ ووٚن مےٚ أمۍ سُنٛد ویٖڈیو کال مہربٲنی کٔرِتھ۔ کیٛازِ بہٕ تہِ حظ چھُس دۄن کورٮ۪ن ہُنٛد مول حظ۔ یہِ تہِ حظ گژھِ پنٛنِس عیالَس منٛز حظ واتٕنۍ۔ ژےٚ کیٛاہ حظ چھُے ناو؟ خبر، مےٚ چھِنہٕ پَتہ، نیر گژھ، ژٕ کیٛاہ میٛٲنِس ناوَس سۭتۍ؟ یہِ حظ چھِ وَنان اورٕ یی حظ، یہِ حظ چھِ کَڑان اورٕ لٮ۪کہٕ حظ۔ ژٕ کیٛاہ میٛٲنِس ناوَس وۄنۍ حظ چھُس مُدثر بھایَس کَران مہربٲنی کٔرِتھ اپیٖل، یہِ گژھِ پنٛنِس عیالَس منٛز واتٕنۍ، چاہے عیال آسٮ۪س، مول آسہِ ہا، موج آسہِ ہا، بوے آسہِ ہا، مہربٲنی، مہربٲنی کٔرِتھ۔ بہٕ تہِ حظ چھُس دۄن کورٮ۪ن ہُنٛد مول حظ، یہِ حظ گژھِ پنٛنِس عیالَس منٛز حظ واتٕنۍ، یہِ حظ چھِ زَنہِ موہنیوٗ۔ باقٕے وَسَلام۔ ژٕ کیٛاہ نہٕ ناو تھاوان؟ ناو دَپہِ ژےٚ۔ My name is Nilofar. ژےٚ کیٛاہ چھُے ناو پانَس؟ My name is Khushbu Jan. خوشبوٗ جان، ژےٚ کیٛاہ؟ خوشبوٗ۔ خوشبوٗ۔ دَپ تٔمِس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ حظ چھِ مٔردِ آدم زَنہِ حظ۔ بہٕ حظ اوسُس اورٕ گَرٕ وَسان آٹوٗ ہٮ۪تھ حظ۔ أمۍ حظ دیُت مےٚ اَتھٕ۔ مےٚ حظ دوٚپ، یہِ چھِ مےٚ ہمساے کانٛہہ۔ اَتہِ حظ ییٚلہِ یہِ کھٔژ، مےٚ حظ باسیٛو، یہِ چھِ ایبنارمل حظ۔ مےٚ حظ أنۍ یہِ گَرٕ پنٛنِس عیالَس منٛز حظ۔ مےٚ حظ ووٚن خانٛدارنہِ، دوٚپمَس، یہِ باسے مےٚ ایبنارمل۔ مےٚ نہ حظ گوٚو نہٕ برداش یہِ اَتٮ۪تھ ترٛاوٕنۍ وَتہِ پٮ۪ٹھ رٲتھ کیُتھ حظ کِہیٖنۍ۔ مےٚ حظ أنۍ یہِ گَرٕ عیالَس منٛز حظ۔ یہِ گٔے مےٚ خانٛدارِنۍ حظ۔ یہِ گٔے مےٚ کوٗر حظ۔ یہِ حظ گوٚو مےٚ نیٚچوٗ۔ یہِ حظ گٔے مےٚ بیٛاکھ کوٗر حظ۔ وۄنۍ حظ أنۍ مےٚ یہِ گَرٕ۔ مےٚ حظ ووٚن مےٚ، "ژٕ کَتہِ چھَکھ روزان؟" یہِ حظ چھِ وَنان، "گَرا، بہٕ چھَس کۄپوارِ روزان، گَرا کَنجہِ روزان۔" یہِ نہ حظ چھِنہٕ پَنُن ایڈرَس وَنان اَصٕل پٲٹھۍ حظ کِہیٖنۍ۔ مگر یہِ حظ چھِ روزان أتھۍ کۄپوارِ سایڈ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ حظ چھِ مٔردِ آدم زَنہِ حظ۔ بہٕ حظ اوسُس اورٕ گَرٕ وَسان آٹوٗ ہٮ۪تھ حظ۔ أمۍ حظ دیُت مےٚ اَتھٕ۔ مےٚ حظ دوٚپ، یہِ چھِ مےٚ ہمساے کانٛہہ۔ اَتہِ حظ ییٚلہِ یہِ کھٔژ، مےٚ حظ باسیٛو، یہِ چھِ ایبنارمل حظ۔ مےٚ حظ أنۍ یہِ گَرٕ پنٛنِس عیالَس منٛز حظ۔ مےٚ حظ ووٚن خانٛدارنہِ، دوٚپمَس، یہِ باسے مےٚ ایبنارمل۔ مےٚ نہ حظ گوٚو نہٕ برداش یہِ اَتٮ۪تھ ترٛاوٕنۍ وَتہِ پٮ۪ٹھ رٲتھ کیُتھ حظ کِہیٖنۍ۔ مےٚ حظ أنۍ یہِ گَرٕ عیالَس منٛز حظ۔ یہِ گٔے مےٚ خانٛدارِنۍ حظ۔ یہِ گٔے مےٚ کوٗر حظ۔ یہِ حظ گوٚو مےٚ نیٚچوٗ۔ یہِ حظ گٔے مےٚ بیٛاکھ کوٗر حظ۔ وۄنۍ حظ أنۍ مےٚ یہِ گَرٕ۔ مےٚ حظ ووٚن مےٚ، "ژٕ کَتہِ چھَکھ روزان؟" یہِ حظ چھِ وَنان، "گَرا، بہٕ چھَس کۄپوارِ روزان، گَرا کَنجہِ روزان۔" یہِ نہ حظ چھِنہٕ پَنُن ایڈرَس وَنان اَصٕل پٲٹھۍ حظ کِہیٖنۍ۔ مگر یہِ حظ چھِ روزان أتھۍ کۄپوارِ سایڈٕ حظ۔ وۄنۍ حظ گژھِ یہِ مہربٲنی کٔرِتھ گژھٕنۍ ٹرٛیس آوُٹ حظ۔ وۄنۍ حظ اوٚن مےٚ مُدثر بھایُن نمبر حظ۔ وۄنۍ حظ کوٚر مےٚ مُدثر بھایَس فون حظ۔ تٔمِس حظ ووٚن مےٚ أمۍ سُنٛد ویٖڈیو کال مہربٲنی کٔرِتھ۔ کیٛازِ بہٕ تہِ حظ چھُس دۄن کورٮ۪ن ہُنٛد مول حظ۔ یہِ تہِ حظ گژھِ پنٛنِس عیالَس منٛز حظ واتٕنۍ۔ ژےٚ کیٛاہ حظ چھُے ناو؟ خبر، مےٚ چھِنہٕ پَتہ، نیر گژھ، ژٕ کیٛاہ مےٚ میٛٲنِس ناوَس سۭتۍ؟ یہِ حظ چھِ وَنان اورٕ یی حظ، یہِ حظ چھِ کَڑان اورٕ لٮ۪کہٕ حظ۔ ژٕ کیٛاہ میٛٲنِس ناوَس وۄنۍ حظ چھُس مُدثر بھایَس کَران مہربٲنی کٔرِتھ اپیٖل، یہِ گژھِ پنٛنِس عیالَس منٛز واتٕنۍ، چاہے عیال آسٮ۪س، مول آسہِ ہا، موج آسہِ ہا، بوے آسہِ ہا، مہربٲنی کٔرِتھ۔ بہٕ تہِ حظ چھُس دۄن کورٮ۪ن ہُنٛد مول حظ، یہِ حظ گژھِ پنٛنِس عیالَس منٛز حظ واتٕنۍ، یہِ حظ چھِ زَنہِ موہنیوٗ۔ باقٕے وَسَلام۔ ژٕ کیٛاہ نہٕ ناو تھاوان؟ ناو دَپہِ ژےٚ۔ My name is Nilofar. ژےٚ کیٛاہ چھُے ناو پانَس؟ My name is Khushbu Jan. خوشبو جان، ژےٚ؟ خوشبو۔ خوشبو۔ دَپ تٔمِس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ حظ چھِ مٔردِ آدم زَنہِ حظ۔ بہٕ حظ اوسُس اورٕ گَرٕ وَسان آٹوٗ ہٮ۪تھ حظ۔ أمۍ حظ دیُت مےٚ اَتھٕ۔ مےٚ حظ دوٚپ، یہِ چھِ مےٚ ہمساے کانٛہہ۔ اَتہِ حظ ییٚلہِ یہِ کھٔژ، مےٚ حظ باسیٛو یہِ چھِ ایبنارمل حظ۔ مےٚ حظ أنۍ یہِ گَرٕ پنٛنِس عیالَس منٛز حظ۔ مےٚ حظ ووٚن خانٛدارنہِ، دوٚپمَس، یہِ باسے مےٚ ایبنارمل۔ مےٚ نہ حظ گوٚو نہٕ برداش یہِ اَتٮ۪تھ ترٛاوٕنۍ وَتہِ پٮ۪ٹھ رٲتھ کیُتھ حظ کِہیٖنۍ۔ مےٚ حظ أنۍ یہِ گَرٕ عیالَس منٛز حظ۔ یہِ گٔے مےٚ خانٛدارِنۍ حظ۔ یہِ گٔے مےٚ کوٗر حظ۔ یہِ حظ گوٚو مےٚ نیٚچوٗ۔ یہِ حظ گٔے مےٚ بیٛاکھ کوٗر حظ۔ وۄنۍ حظ أنۍ مےٚ یہِ گَرٕ۔ مےٚ حظ ووٚن مےٚ، "ژٕ کَتہِ چھَکھ روزان؟" یہِ حظ چھِ وَنان، "گَرا، بہٕ چھَس کۄپوارِ روزان، گَرا کَنجہِ روزان۔" یہِ نہ حظ چھِنہٕ پَنُن ایڈرَس وَنان اَصٕل پٲٹھۍ حظ کِہیٖنۍ۔ مگر یہِ حظ چھِ روزان أتھۍ کۄپوارِ سایڈٕ حظ۔ وۄنۍ حظ گژھِ یہِ مہربٲنی کٔرِتھ گژھٕنۍ ٹرٛیس آوُٹ حظ۔ وۄنۍ حظ اوٚن مےٚ مُدثر بھایُن نمبر حظ۔ وۄنۍ حظ کوٚر مےٚ مُدثر بھایَس فون حظ۔ تٔمِس حظ ووٚن مےٚ أمۍ سُنٛد ویٖڈیو کال مہربٲنی کٔرِتھ۔ کیٛازِ بہٕ تہِ حظ چھُس دۄن کورٮ۪ن ہُنٛد مول حظ۔ یہِ تہِ حظ گژھِ پنٛنِس عیالَس منٛز حظ واتٕنۍ۔ ژےٚ کیٛاہ حظ چھُے ناو؟ خبر، مےٚ چھِنہٕ پَتہ، نیر گژھ، ژٕ کیٛاہ میٛٲنِس ناوَس سۭتۍ؟ یہِ حظ چھِ وَنان اورٕ یی حظ، یہِ حظ چھِ کَڑان اورٕ لٮ۪کہٕ حظ۔ ژٕ کیٛاہ میٛٲنِس ناوَس وۄنۍ حظ چھُس مُدثر بھایَس کَران مہربٲنی کٔرِتھ اپیٖل، یہِ گژھِ پنٛنِس عیالَس منٛز واتٕنۍ، چاہے عیال آسٮ۪س، مول آسہِ ہا، موج آسہِ ہا، بوے آسہِ ہا، مہربٲنی کٔرِتھ۔ بہٕ تہِ حظ چھُس دۄن کورٮ۪ن ہُنٛد مول حظ، یہِ حظ گژھِ پنٛنِس عیالَس منٛز حظ واتٕنۍ، یہِ حظ چھِ زَنہِ موہنیوٗ۔ باقٕے وَسَلام۔ ژٕ کیٛاہ نہٕ ناو تھاوان؟ ناو دَپہِ ژےٚ۔ My name is Nilofar. ژےٚ کیٛاہ چھُے ناو پانَس؟ My name is Khushbu Jan. خوشبو جان، ژےٚ؟ خوشبو۔ خوشبو۔ دَپ تٔمِس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ حظ چھِ مٔردِ آدم زَنہِ حظ۔ بہٕ حظ اوسُس اورٕ گَرٕ وَسان آٹوٗ ہٮ۪تھ حظ۔ أمۍ حظ دیُت مےٚ اَتھٕ۔ مےٚ حظ دوٚپ، یہِ چھِ مےٚ ہمساے کانٛہہ۔ اَتہِ حظ ییٚلہِ یہِ کھٔژ، مےٚ حظ باسیٛو یہِ چھِ ایبنارمل حظ۔ مےٚ حظ أنۍ یہِ گَرٕ پنٛنِس عیالَس منٛز حظ۔ مےٚ حظ ووٚن خانٛدارنہِ، دوٚپمَس، یہِ باسے مےٚ ایبنارمل۔ مےٚ نہ حظ گوٚو نہٕ برداش یہِ اَتٮ۪تھ ترٛاوٕنۍ وَتہِ پٮ۪ٹھ رٲتھ کیُتھ حظ کِہیٖنۍ۔ مےٚ حظ أنۍ یہِ گَرٕ عیالَس منٛز حظ۔ یہِ گٔے مےٚ خانٛدارِنۍ حظ۔ یہِ گٔے مےٚ کوٗر حظ۔ یہِ حظ گوٚو مےٚ نیٚچوٗ۔ یہِ حظ گٔے مےٚ بیٛاکھ کوٗر حظ۔ وۄنۍ حظ أنۍ مےٚ یہِ گَرٕ۔ مےٚ حظ ووٚن مےٚ، "ژٕ کَتہِ چھَکھ روزان؟" یہِ حظ چھِ وَنان، "گَرا، بہٕ چھَس کۄپوارِ روزان، گَرا کَنجہِ روزان۔" یہِ نہ حظ چھِنہٕ پَنُن ایڈرَس وَنان اَصٕل پٲٹھۍ حظ کِہیٖنۍ۔ مگر یہِ حظ چھِ روزان أتھۍ کۄپوارِ سایڈٕ حظ۔ وۄنۍ حظ گژھِ یہِ مہربٲنی کٔرِتھ گژھٕنۍ ٹرٛیس آوُٹ حظ۔ وۄنۍ حظ اوٚن مےٚ مُدثر بھایُن نمبر حظ۔ وۄنۍ حظ کوٚر مےٚ مُدثر بھایَس فون حظ۔ تٔمِس حظ ووٚن مےٚ أمۍ سُنٛد ویٖڈیو کال مہربٲنی کٔرِتھ۔ کیٛازِ بہٕ تہِ حظ چھُس دۄن کورٮ۪ن ہُنٛد مول حظ۔ یہِ تہِ حظ گژھِ پنٛنِس عیالَس منٛز حظ واتٕنۍ۔ ژےٚ کیٛاہ حظ چھُے ناو؟ مےٚ چھِنہٕ پَتہ، نیر گژھ، ژٕ کیٛاہ مِس میٛٲنِس ناوَس سۭتۍ؟ یہِ حظ چھِ وَنان اورٕ یی حظ، یہِ حظ چھِ کَڑان اورٕ لٮ۪کہٕ حظ۔ ژٕ کیٛاہ میٛٲنِس ناوَس وۄنۍ حظ چھُس مُدثر بھایَس کَران مہربٲنی کٔرِتھ اپیٖل، یہِ گژھِ پنٛنِس عیالَس منٛز واتٕنۍ، چاہے عیال آسٮ۪س، مول آسہِ ہا، موج آسہِ ہا، بوے آسہِ ہا، مہربٲنی، مہربٲنی کٔرِتھ۔ بہٕ تہِ حظ چھُس دۄن کورٮ۪ن ہُنٛد مول حظ، یہِ حظ گژھِ پنٛنِس عیالَس منٛز حظ واتٕنۍ، یہِ حظ چھِ زَنہِ موہنیوٗ۔ باقٕے وَسَلام۔ ژٕ کیٛاہ نہٕ ناو تھاوان؟ ناو دَپہِ ژےٚ۔ My name is Nilofar. ژےٚ کیٛاہ چھُے ناو پانَس؟ My name is Khushbu Jan. خوشبوٗ جان، ژےٚ؟ خوشبوٗ۔ خوشبوٗ۔ دَپ تٔمِس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ حظ چھِ مٔردِ آدم زٔنۍ حظ۔ بہٕ حظ اوسُس اورٕ گرٕ وَسان آٹوٗ ہٮ۪تھ حظ۔ أمۍ حظ دیُت مےٚ اَتھٕ۔ مےٚ حظ دوٚپ، یہِ چھِ مےٚ ہمساے کانٛہہ۔ اَتہِ حظ ییٚلہِ یہِ کھٔژ، مےٚ حظ باسیٛو، یہِ چھِ ایبنارمل حظ۔ مےٚ حظ أنۍ یہِ گرٕ پنٛنِس عیالَس منٛز حظ۔ مےٚ حظ ووٚن خانٛدارنہِ، دوٚپمَس، یہِ باسے مےٚ ایبنارمل۔ مےٚ نہ حظ گوٚو نہٕ برداش یہِ اَتٮ۪تھ ترٛاوٕنۍ وَتہِ پٮ۪ٹھ رٲتھ کیُتھ حظ کِہیٖنۍ۔ مےٚ حظ أنۍ یہِ گرٕ عیالَس منٛز حظ۔ یہِ گٔے مےٚ خانٛدارِنۍ حظ۔ یہِ گٔے مےٚ کوٗر حظ۔ یہِ حظ گوٚو مےٚ نیٚچوٗ۔ یہِ حظ گٔے مےٚ بیٛاکھ کوٗر حظ۔ وۄنۍ حظ أنۍ مےٚ یہِ گرٕ۔ مےٚ حظ ووٚن مےٚ، "ژٕ کَتہِ چھَکھ روزان؟" یہِ حظ چھِ وَنان، "گرا، بہٕ چھَس کۄپوارِ روزان، گرا کنجہِ روزان۔" یہِ نہ حظ چھِنہٕ پَنُن ایڈرَس وَنان اَصٕل پٲٹھۍ حظ کِہیٖنۍ۔ مگر یہِ حظ چھِ روزان أتھۍ کۄپوارِ سایڈ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ حظ چھِ مٔردِ آدم زٔنۍ حظ۔ بہٕ حظ اوسُس اورٕ گرٕ وَسان آٹوٗ ہٮ۪تھ حظ۔ أمۍ حظ دیُت مےٚ اَتھٕ۔ مےٚ حظ دوٚپ، یہِ چھِ مےٚ ہمساے کانٛہہ۔ اَتہِ حظ ییٚلہِ یہِ کھٔژ، مےٚ حظ باسیٛو، یہِ چھِ ایبنارمل حظ۔ مےٚ حظ أنۍ یہِ گرٕ پنٛنِس عیالَس منٛز حظ۔ مےٚ حظ ووٚن خانٛدارنہِ، دوٚپمَس، یہِ باسے مےٚ ایبنارمل۔ مےٚ نہ حظ گوٚو نہٕ برداش یہِ اَتٮ۪تھ ترٛاوٕنۍ وَتہِ پٮ۪ٹھ رٲتھ کیُتھ حظ کِہیٖنۍ۔ مےٚ حظ أنۍ یہِ گرٕ عیالَس منٛز حظ۔ یہِ گٔے مےٚ خانٛدارِنۍ حظ۔ یہِ گٔے مےٚ کوٗر حظ۔ یہِ حظ گوٚو مےٚ نیٚچوٗ۔ یہِ حظ گٔے مےٚ بیٛاکھ کوٗر حظ۔ وۄنۍ حظ أنۍ مےٚ یہِ گرٕ۔ مےٚ حظ ووٚن مےٚ، "ژٕ کَتہِ چھَکھ روزان؟" یہِ حظ چھِ وَنان، "گرا، بہٕ چھَس کۄپوارِ روزان، گرا کنجہِ روزان۔" یہِ نہ حظ چھِنہٕ پَنُن ایڈرَس وَنان اَصٕل پٲٹھۍ حظ کِہیٖنۍ۔ مگر یہِ حظ چھِ روزان أتھۍ کۄپوارِ سایڈ حظ۔ وۄنۍ حظ گژھِ یہِ مہربٲنی، مہربٲنی کٔرِتھ گژھٕنۍ ٹرٛیس آوُٹ حظ۔ وۄنۍ حظ اوٚن مےٚ مُدثر بھایُن نمبر حظ۔ وۄنۍ حظ کوٚر مےٚ مُدثر بھایَس فون حظ۔ تٔمِس حظ ووٚن مےٚ أمۍ سُنٛد ویٖڈیو کال مہربٲنی کٔرِتھ۔ کیٛازِ بہٕ تہِ حظ چھُس دۄن کورٮ۪ن ہُنٛد مول حظ۔ یہِ تہِ حظ گژھِ پنٛنِس عیالَس منٛز حظ واتٕنۍ۔ ژےٚ کیٛاہ حظ چھُے ناو؟ مےٚ چھِنہٕ پَتہ، نیر گژھ، ژٕ کیٛاہ مِس میٛٲنِس ناوَس سۭتۍ؟ یہِ حظ چھِ وَنان اورٕ یی حظ، یہِ حظ چھِ کَڑان اورٕ لٮ۪کہٕ حظ۔ ژٕ کیٛاہ میٛٲنِس ناوَس وۄنۍ حظ چھُس مُدثر بھایَس کَران مہربٲنی کٔرِتھ اپیٖل، یہِ گژھِ پنٛنِس عیالَس منٛز واتٕنۍ، چاہے عیال آسٮ۪س، مول آسہِ ہا، موج آسہِ ہا، بوے آسہِ ہا، مہربٲنی، مہربٲنی کٔرِتھ۔ بہٕ تہِ حظ چھُس دۄن کورٮ۪ن ہُنٛد مول حظ، یہِ حظ گژھِ پنٛنِس عیالَس منٛز حظ واتٕنۍ، یہِ حظ چھِ زَنہِ موہنیوٗ۔ باقٕے وَسَلام۔ ژٕ کیٛاہ نہٕ ناو تھاوان؟ ناو دَپہِ ژےٚ۔ My name is Nilofar. ژےٚ کیٛاہ چھُے ناو پانَس؟ My name is Khushbu Jan. خوشبوٗ جان، ژےٚ؟ خوشبوٗ۔ خوشبوٗ۔ دَپ تٔمِس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ حظ چھِ مٔردِ آدم زٔنۍ حظ۔ بہٕ حظ اوسُس اورٕ گرٕ وَسان آٹوٗ ہٮ۪تھ حظ۔ أمۍ حظ دیُت مےٚ اَتھٕ۔ مےٚ حظ دوٚپ، یہِ چھِ مےٚ ہمساے کانٛہہ۔ اَتہِ حظ ییٚلہِ یہِ کھٔژ، مےٚ حظ باسیٛو، یہِ چھِ ایبنارمل حظ۔ مےٚ حظ أنۍ یہِ گرٕ پنٛنِس عیالَس منٛز حظ۔ مےٚ حظ ووٚن خانٛدارنہِ، دوٚپمَس، یہِ باسے مےٚ ایبنارمل۔ مےٚ نہ حظ گوٚو نہٕ برداش یہِ اَتٮ۪تھ ترٛاوٕنۍ وَتہِ پٮ۪ٹھ رٲتھ کیُتھ حظ کِہیٖنۍ۔ مےٚ حظ أنۍ یہِ گرٕ عیالَس منٛز حظ۔ یہِ گٔے مےٚ خانٛدارِنۍ حظ۔ یہِ گٔے مےٚ کوٗر حظ۔ یہِ حظ گوٚو مےٚ نیٚچوٗ۔ یہِ حظ گٔے مےٚ بیٛاکھ کوٗر حظ۔ وۄنۍ حظ أنۍ مےٚ یہِ گَرٕ۔ مےٚ حظ ووٚن مےٚ، "ژٕ کَتہِ چھَکھ روزان؟" یہِ حظ چھِ وَنان، "گَرا، بہٕ چھَس کۄپوارِ روزان، گَرا کَنجہِ روزان۔" یہِ نہ حظ چھِنہٕ پَنُن ایڈرَس وَنان اَصٕل پٲٹھۍ حظ کِہیٖنۍ۔ مگر یہِ حظ چھِ روزان أتھۍ کۄپوارِ سایڈٕ حظ۔ وۄنۍ حظ گژھِ یہِ مہربٲنی کٔرِتھ گژھٕنۍ ٹرٛیس آوُٹ حظ۔ وۄنۍ حظ اوٚن مےٚ مُدثر بھایُن نمبر حظ۔ وۄنۍ حظ کوٚر مےٚ مُدثر بھایَس فون حظ۔ تٔمِس حظ ووٚن مےٚ أمۍ سُنٛد ویٖڈیو کال مہربٲنی کٔرِتھ۔ کیٛازِ بہٕ تہِ حظ چھُس دۄن کورٮ۪ن ہُنٛد مول حظ۔ یہِ تہِ حظ گژھِ پنٛنِس عیالَس منٛز حظ واتٕنۍ۔ ژےٚ کیٛاہ حظ چھُے ناو؟ خبر چھے پتہ، نیر گژھ، ژٕ کیٛاہ مےٚ میٲنِس ناوَس سۭتۍ؟ یہِ حظ چھِ وَنان اورٕ یی حظ، یہِ حظ چھِ کَڑان اورٕ لٮ۪کہٕ حظ۔ ژٕ کیٛاہ میٲنِس ناوَس وۄنۍ حظ چھُس مُدثر بھایَس کَران مہربٲنی کٔرِتھ اپیٖل، یہِ گژھِ پنٛنِس عیالَس منٛز واتٕنۍ، چاہے عیال آسٮ۪س، مول آسہِ ہا، موج آسہِ ہا، بوے آسہِ ہا، مہربٲنی کٔرِتھ۔ بہٕ تہِ حظ چھُس دۄن کورٮ۪ن ہُنٛد مول حظ، یہِ حظ گژھِ پنٛنِس عیالَس منٛز حظ واتٕنۍ، یہِ حظ چھِ زَنہِ موہنیوٗ۔ باقٕے وَسَلام۔ ژٕ کیٛاہ نہٕ ناو تھاوان؟ ناو دَپۍ ژےٚ۔ My name is Nilofar. ژےٚ کیٛاہ چھُے ناو پانَس؟ My name is Khushbu Jan. خوشبو جان، ژےٚ؟ خوشبو۔ خوشبو۔ دَپ تٔمِس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ حظ چھِ مٔردِ آدم زَنہِ حظ۔ بہٕ حظ اوسُس اورٕ گَرٕ وَسان آٹوٗ ہٮ۪تھ حظ۔ أمۍ حظ دیُت مےٚ اَتھٕ۔ مےٚ حظ دوٚپ، یہِ چھِ مےٚ ہمساے کانٛہہ۔ اَتہِ حظ ییٚلہِ یہِ کھٔژ، مےٚ حظ باسیٛو یہِ چھِ ایبنارمل حظ۔ مےٚ حظ أنۍ یہِ گَرٕ پنٛنِس عیالَس منٛز حظ۔ مےٚ حظ ووٚن خانٛدارنہِ، دوٚپمَس، یہِ باسے مےٚ ایبنارمل۔ مےٚ نہ حظ گوٚو نہٕ برداش یہِ اَتٮ۪تھ ترٛاوٕنۍ وَتہِ پٮ۪ٹھ رٲتھ کیُتھ حظ کِہیٖنۍ۔ مےٚ حظ أنۍ یہِ گَرٕ عیالَس منٛز حظ۔ یہِ گٔے مےٚ خانٛدارِنۍ حظ۔ یہِ گٔے مےٚ کوٗر حظ۔ یہِ حظ گوٚو مےٚ نیٚچوٗ۔ یہِ حظ گٔے مےٚ بیٛاکھ کوٗر حظ۔ وۄنۍ حظ أنۍ مےٚ یہِ گَرٕ۔ مےٚ حظ ووٚن مےٚ، "ژٕ کَتہِ چھَکھ روزان؟" یہِ حظ چھِ وَنان، "گَرا، بہٕ چھَس کۄپوارِ روزان، گَرا کَنجہِ روزان۔" یہِ نہ حظ چھِنہٕ پَنُن ایڈرَس وَنان اَصٕل پٲٹھۍ حظ کِہیٖنۍ۔ مگر یہِ حظ چھِ روزان أتھۍ کۄپوارِ سایڈٕ حظ۔ وۄنۍ حظ گژھِ یہِ مہربٲنی کٔرِتھ گژھٕنۍ ٹرٛیس آوُٹ حظ۔ وۄنۍ حظ اوٚن مےٚ مُدثر بھایُن نمبر حظ۔ وۄنۍ حظ کوٚر مےٚ مُدثر بھایَس فون حظ۔ تٔمِس حظ ووٚن مےٚ أمۍ سُنٛد ویٖڈیو کال مہربٲنی کٔرِتھ۔ کیٛازِ بہٕ تہِ حظ چھُس دۄن کورٮ۪ن ہُنٛد مول حظ۔ یہِ تہِ حظ گژھِ پنٛنِس عیالَس منٛز حظ واتٕنۍ۔ ژےٚ کیٛاہ حظ چھُے ناو؟ خبر چھے پتہ، نیر گژھ، ژٕ کیٛاہ مےٚ میٲنِس ناوَس سۭتۍ؟ یہِ حظ چھِ وَنان اورٕ یی حظ، یہِ حظ چھِ کَڑان اورٕ لٮ۪کہٕ حظ۔ ژٕ کیٛاہ میٲنِس ناوَس وۄنۍ حظ چھُس مُدثر بھایَس کَران مہربٲنی کٔرِتھ اپیٖل، یہِ گژھِ پنٛنِس عیالَس منٛز واتٕنۍ، چاہے عیال آسٮ۪س، مول آسہِ ہا، موج آسہِ ہا، بوے آسہِ ہا، مہربٲنی کٔرِتھ۔ بہٕ تہِ حظ چھُس دۄن کورٮ۪ن ہُنٛد مول حظ، یہِ حظ گژھِ پنٛنِس عیالَس منٛز حظ واتٕنۍ، یہِ حظ چھِ زَنہِ موہنیوٗ۔ باقٕے وَسَلام۔ ژٕ کیٛاہ نہٕ ناو تھاوان؟ ناو دَپۍ ژےٚ۔ My name is Nilofar. ژےٚ کیٛاہ چھُے ناو پانَس؟ My name is Khushbu Jan. خوشبو جان، ژےٚ؟ خوشبو۔ خوشبو۔ دَپ تٔمِس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ حظ چھِ مٔردِ آدم زَنہِ حظ۔ بہٕ حظ اوسُس اورٕ گَرٕ وَسان آٹوٗ ہٮ۪تھ حظ۔ أمۍ حظ دیُت مےٚ اَتھٕ۔ مےٚ حظ دوٚپ، یہِ چھِ مےٚ ہمساے کانٛہہ۔ اَتہِ حظ ییٚلہِ یہِ کھٔژ، مےٚ حظ باسیٛو یہِ چھِ ایبنارمل حظ۔ مےٚ حظ أنۍ یہِ گَرٕ پنٛنِس عیالَس منٛز حظ۔ مےٚ حظ ووٚن خانٛدارنہِ، دوٚپمَس، یہِ باسے مےٚ ایبنارمل۔ مےٚ نہ حظ گوٚو نہٕ برداش یہِ اَتٮ۪تھ ترٛاوٕنۍ وَتہِ پٮ۪ٹھ رٲتھ کیُتھ حظ کِہیٖنۍ۔ مےٚ حظ أنۍ یہِ گَرٕ عیالَس منٛز حظ۔ یہِ گٔے مےٚ خانٛدارِنۍ حظ۔ یہِ گٔے مےٚ کوٗر حظ۔ یہِ حظ گوٚو مےٚ نیٚچوٗ۔ یہِ حظ گٔے مےٚ بیٛاکھ کوٗر حظ۔ وۄنۍ حظ أنۍ مےٚ یہِ گَرٕ۔ مےٚ حظ ووٚن مےٚ، "ژٕ کَتہِ چھَکھ روزان؟" یہِ حظ چھِ وَنان، "گَرا، بہٕ چھَس کۄپوارِ روزان، گَرا کَنجہِ روزان۔" یہِ نہ حظ چھِنہٕ پَنُن ایڈرَس وَنان اَصٕل پٲٹھۍ حظ کِہیٖنۍ۔ مگر یہِ حظ چھِ روزان أتھۍ کۄپوارِ سایڈ۔